اَسَلامُ عَلَیکُم ٹاٹھو بَچو، وۄمید چھَس زِ تُہۍ سٲری ٲسِو صحت و سلامت۔ بہٕ چھَس تُہٕنٛز کشمیٖری ٹیٖچَر۔ ٹاٹھو بَچو، تۄہہِ چھو پاے زِ اَسہِ چھُ آز پَرُن یوٗنِٹ اَکیُک گۄڈنیُک سبق، یَتھ زَن ناو چھُ موٗل اَچھر۔ چلو تُہۍ تہِ تھٲیِو پنٛنہِ کِتابہٕ برٛونٛٹھ کَنۍ کھوٗلِتھ، صفہٕ نمبر چھُ 1۔ گۄڈٕ وٕچھو أسۍ موٗل گوٚو کیٛاہ۔ موٗلَس چھِ انٛگریٖزۍ پٲٹھۍ وَنان روٗٹ۔ اگر تۄہہِ پَنٕنۍ کٲشِر زبان ہیٚچھِنۍ آسیو تہٕ تَمہِ خٲطرٕ چھُ موٗل ہیٚچھُن ضٔروٗری۔ تۄہہِ چھو پاے زِ بَچو، یُتھُے تُہۍ گۄڈنِکۍ لَٹہِ سکوٗل گٔیوٕ تَتہِ کیٛاہ ہیٚچھوٕ تۄہہِ؟ اے بی سی ڈی، ہے نا، مطلب کہِ اِنٛگلِش الفابٮ۪ٹ لٮ۪ٹٲرٕس ہیٚچھوٕ تۄہہِ۔ ییٚلہِ تۄہہِ اِنٛگلِش الفابٮ۪ٹٕس پوٗرٕ ہیٚچھوٕ، تیٚلہِ ہیٚکوٕ تۄہہِ کانٛہہ وٲڈ بَنٲوِتھ۔ یِتھَے کٔنۍ چھُو تۄہہِ کٲشرِس منٛز تہٕ کٲشِر الفابٮ۪ٹٕس ہیٚچھِنۍ، یَتھ زَن کٲشِر پٲٹھۍ چھِ وَنان موٗلہٕ اَچھر۔ کیٛاہ چھِس وَنان؟ موٗلہٕ اَچھر۔ ییٚلہِ تُہۍ یِم اَچھر پوٗرٕ پٲٹھۍ یاد تھٲیِو، پوٗرٕ پٲٹھۍ لیٚکھِو، ذہنَس منٛز تھٲیِو، تیٚلے ہیٚکِو تُہۍ کٲشرِ زبانہِ منٛز کٲشرِ زبانہِ ہُنٛد کانٛہہ تہِ لفظ بَنٲوِتھ۔ ٹھیٖک چھا؟ تہٕ اسی لیے چھَسو بہٕ تۄہہِ وَنان زِ یُس یہِ ویٖڈیو چھُ، یہِ وٕچھزیو تُہۍ پوٗرٕ پٲٹھۍ، تاکہِ تۄہہِ تَریو سَمٕجھ، تُہۍ ہیٚچھِو کہِ کٲشرِ زبانہِ منٛز کَم کَم الفابٮ۪ٹٕس چھِ، یعنی کَم کَم اَچھر چھِ۔ کٲشرِ زبانہِ منٛز چھِ کُل 42 اَچھر، تہٕ گۄڈنیُک یُس اَچھر چھُ سُہ چھُ اَلِف، دوٚیِم چھُ بیٚیہِ پے دُچشِم، اَمِچ آواز چھِ بَنان ف، تے دُچشِم، اَمِچ آواز چھِ بَنان تھ، ٹے دُچشِم، اَمِچ آواز چھِ بَنان ٹھ، سے جیٖم، چیٖم، چیٖم دُچشِم، چھ، اَمِچ آواز چھِ بَنان چھ، ہاے، کھاے، دول، ڈول، زول، رِیہ، ڈِیا، زِیا، ژِیا، ژِیا دُچشِم، اَمِچ آواز چھِ بَنان ژھ، سیٖن، شیٖن، سواد، زود، توے، زوے، ٲن، گٲن، فِیا، قاف، کیٖف، کیٖف دُچشِم، کیٖف دُچشِم چھِ بَنان آواز خ، گاف، لام، میٖم، میٖم، نوٗن، واو، واو، ہِیا، ہِیا، لۄکُٹ یِیا، بوٚڑ یِیا۔ آز خٲطرٕ گوٚو یُتُے، فی امان اللہ۔